भी ठीक है, मैं बाद में कॉल करूंगी। सॉरी तो। वालेकुम सलाम। कैसे हो? हां सुपर। मैंने आपको बोला था कल कॉल करने के लिए। एक्चुअली को मैं तुम्हें नंबर ही चाहिए। नंबर को डिलीट। हां तो इसने इस पड़े यार। ना मैं उसने याद ही। और बताओ सेवा को सदर के कॉल करने। मगर शाम फोन चल ठीक है। बाजू प्रॉमिस चलो ठीक नारि मन कठन लगन आज आई मूद आज क्या बक मोल सोद खा कठ तो रहा आज आज तुम जर हों खेम लग तानस आज सहम शायद सही सहिश अत क्या बहुत सही अत क्या सहिश तमे वह लोट गंदे गई गंदे गई वा युक थोड़ा बहुत साफ बहुत साफ असल असल वह नंबर आज मानस आज गे खश आज त्रा वल सा आज क्या वह रट नंबर सही में क्या वारे पागल मगजान ऐन कर गाड़ी प्रण गाड़ी गाड़ी कहन बनान तेल बन बहु आटो पन ना मैं आटो गुन ऐ क्या गुस ओर आटो गि टांग ऐ क्या चेक वन तीर ऐ तुम त्रे लक्षण अको कट मे पे मगर कत के जबरदस्त कर شکل وکل چھ یاو ہا مے چھ اصل نیت ابا یتن تما چھ فون سن پڑی تن تے سوز گو شامن گھر کہ تے مشی شی کرن گھر کہ نکھائی چھ رو کر ونکس پریشانی چھ تے پاگل چھ شی مگزن تا ہاس اوا کی چھ بے کرن نکس رو کر مادی پریشانی چھ کرن کہ مش کرن کیا اس کرک نہ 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 تے سکیز کر با الی تیرا ہو کے اچھا تیر چل نیر چل ابا سوز شامن گھر کہ بارا تم کس کا نیر نیر دبا کس دفع کر پاگل انسان چھ چھ کن تم دن نیرن فقیر انسان کتام ام طور طریقے کت کر چنس بلا مے گو لیٹ تم چیر گو ژیر ختم یتھ مے نمو چھ تہ مے یتھ تر مے گھر کیا ونان مے بے کلوز امس و میانس لامس مے ترے دوات کھن سی کیا ولا تہ ون لڑائی مے چھ ترا پھری کت پہ تہ پیٹ کن بن کن وچو امس ہلو شاکرا کتہ کیا ہے مے سمکھنے اس گھن یور پلوام مے دپ ہان حق سکوٹی ان حق ٹی حق بیچو سمجھ دی کیا ٹھیک پت کیا چچیا گھن ولا تیل ولا سکوٹی تیل گھسو دونوے ولا ولا مے تیشی توڑ گھن ات کے پر اسی سہل کر فون بعد میں کانفرنس ہلو اے اکبا کتہ بھائی کے پیارا سے مے سمکھن گھن ون یو کن نہ کتن ولا ولا بس یہ سڑک پہ آ سا تل دے بڑھ مے بس بہت مکی دن پہ اکہ ترنوے گھو گا شاہ کت گام وایا گڑ گا بروٹ ہاں بسا اصل اصل سمارٹ دہی اپ آ مے تمے آسام یپ بند تو کر یہ تہوار وچھا یہ کتھ بہت زیادہ
ژٕ وَل وٕچھ بویا ژٕ وَن تہ مےٚ اکھ چیٖز اگر یِمن پاے لٔج اَتہِ گژھِ گنٛد یِم پھٔہلاوان سٲرسٕے گامَس یِمن چھُنہٕ شکٕے کَرُن تیٚلہِ وۄنۍ وَنے بہٕ بدل کیٚنٛہہ پھٕٹنہٕ اوٗرۍ یِمن چھِ دگناوَکھ باز تۄہہِ کیاہ وَنو بہٕ سُہ عزت تُہٕنٛدۍ مٲلِن چاے پانے برونٛٹھ کَنۍ تِہنٛدے مٲلۍ تُہنٛدے چاے برونٛٹھ کَنۍ بِسکوٗٹن کٔہرٕ تٔمۍ چاکلیٹ کیک سُہ مَزٕ مےٚ بٲگرٕے تَتھ کٔہرٕ مےٚ بٲگرٕے چاکلیٹ باسیٚو تٔمۍ شُرٮ۪ن عزت مےٚ روٗد نہٕ عزتَس منٛز روٗد مےٚ ہوشی پَتہٕ وۄنۍ گژھے بہٕ نیر گژھ ژٕ أسۍ چھِ ییٚتہِ مگر مےٚ کَتہِ دِتُے دَکہٕ یارٕ کٔمۍ دیُت سِگریٹ چھُوا ژٕ چھُ کیاہ کران کیاہ خٲرٕے چھا کٔمِس چھا تُہۍ کیاہ کٔرِو کیازِ رَٹنے حظ یہِ کیاہ وَنان اگر أسۍ دُبارٕ وٕچھِ ژےٚ لاسٹ بار اگر دُبارٕ وٕچھُکھ نہ یَپٲرۍ تھٔزِ یاد آ نیر دَپ یَپٲرۍ وۄنۍ گوٚژھ نہٕ شک گژھان أمِس لویُکھ گوٚو مَس وَس تھوٚوُس پَلو وَلو دٕنُن نیرُن سِگریٹ تہِ بَچو اَکُے وۄنۍ یہِ گوٚو تِمنٕے تھیٖچ پَتھ تہِ نیرو پَیی نے تٔمِس کیازِ لوٚگ یوٗتاہ ٹایم سُہ کوٚت گوٚو آو مگر آوے آوے تُہُنٛد مول دیُت سِگریٹ اہن مےٚ دِژٕن باقٕے کَتہِ کُس عزت بہٕ دِمہٕ اکھ دام دِمہٕ بہٕ گۄڈٕ اکھ دام اچھا جلدی مےٚ رۄب دِنے عزت گژھِ ییٚتہِ دِ مےٚ رۄب عزت نیر نیر یِم چھِ زیادٕ یِوان یَپٲرۍ خبر یَپٲرۍ کیاہ یِمن اَسہِ پرارو آز تِم آز کۄس ییٚتہِ یَپٲرۍ یی کانٛہہ نَتہٕ کانٛہہ رُک ژٕ بہوے پَکان اَدٕ مےٚ گٲنٹہٕ ووت پرارُن مطلب آسہِ ییٚتی پیاران یو تہِ چھُ ہے وَلہٕ وَلہٕ دٔسۍ کوٗتاہ ٹایم ژےٚ پیاران دۄن کران کَستان بایا لوتا بایا ژٕ کر فوٹو کر چیک فوٹو کر تُہُنٛد چیک سانہِ گٔمٕژ لٔڑکی کوٗتاہ ٹایم ووتُے ژےٚ چھُکھ سیوٚدُے وَنان زَن چھُکھ مِٹھٲے آپراوان رَٹنہِ
ہے مےٚ دوٚپ یِمن کۄس چھِ مِٹھٲے ٲسمٕژ دِوان یہِ چاکلیٹ ٲسمٕتۍ کھٮ۪وان یِمن ہے وَنہٕ بہٕ مےٚ گۄڈے وَنہٕ ہن مےٚ کَتہِ پیٚیہِ ہن ییٖتیٛاہ چوب تھا مےٚ کھٮ۪یَکھ لڑکہٕ اَنہِ آز وَلہٕ بہٕ گژھے تِمنٕے نِش مےٚ آز ہاوَکھ اَسہِ پَکان عزت رٔٹِتھ برابر عزت رٔٹِتھ آسہِ پَکان تٔمِس آسہِ بٲے تَتھ کوٚرمُت زیادٕ آو یہِ عزت رٔٹِتھ وَن سے عزت تۄہہِ پیٚوٕ ترٛٹھ زبردست سایما کیا ہے وارے.